پیارے بچو، السلام علیکم۔ آز پرو أسۍ فٔسٹ میتھ۔ سون ٹاپِک چھُ کاوُنٛٹ اینٛڈ میچ۔ اَسہِ چھِ یِم گٔنٛزراوٕنۍ، پَتہٕ چھِ میچ کَرٕنۍ۔ اَسہِ چھِ کینٛہہ پِکچَر دِتھ یَتھ پٮ۪ٹھ، اَتھ پٮ۪ٹھ چھِ کینٛہہ چیٖز ہٲیِتھ، یِم چھِ اَسہِ میچ کَرٕنۍ نمبٲرسَن سۭتۍ۔ یُس گۄڈٕنِچ پِکچَر چھِ، اَتھ منٛز چھِ واٹَر مِلَن ہٲیِتھ۔ أسۍ وٕچھو یِم واٹَر مِلَن کٔژ چھِ۔ یِم چھِ اَکھ، زٕ، گوٚو یِم چھِ زٕ، ٹوٗ چھِ یِم۔ یہِ جُڑاوو أسۍ ٹوٗوَس سۭتۍ، چھِ اَسہِ اورَے ہٲیِتھ۔ پَتہٕ چھِ اَمیُک دوٚیِم پارٹ، اَتھ منٛز چھِ اَسہِ بوٹَل ہٲیِتھ۔ بوتلہٕ چھِ اَسہِ ہٲیِتھ، أسۍ وٕچھو یِم بوتلہٕ کٔژ چھِ۔ 1، 2، 3، 4، 5۔ یِم چھِ فایِو بوتلہٕ، یہِ جُڑاوو أسۍ فایِوَس سۭتۍ۔ گوٚو ییٚتٮ۪تھ نَس۔ پَتہٕ چھِ اَسہِ ترٛیٚیِم پارٹ، اَتھ پٮ۪ٹھ چھِ اَسہِ ہیڈ ہٲیِتھ، أسۍ وٕچھو یِم ہیڈ کٔژ چھِ۔ 1، 2، 3، یِم چھِ ترٛےٚ، گوٚو یہِ جُڑاوو أسۍ تھرٛیٖیَس سۭتۍ۔ پَتہٕ چھِ ژوٗرِم پارٹ، ژوٗرِم پارٹَس منٛز چھِ اَسہِ گیس مَچہِ ہٲیِتھ، أسۍ وٕچھو یِم گیس مَچہِ کٔژ چھِ۔ اَکھ، زٕ، ترٛےٚ، ژور۔ 1، 2، 3، 4، گوٚو یِم چھِ فور اَسہِ، یہِ جُڑاوو أسۍ فورَس سۭتۍ۔ پَتہٕ چھِ اَسہِ بیٛاکھ پِکچَر دِتھ، اَتھ منٛز چھِ اَسہِ ایٚلِفیٚنٛٹ ہٲیِتھ۔ أسۍ وٕچھو کٔژ ایٚلِفیٚنٛٹ چھِ، یہِ چھُ اَکُے ایٚلِفیٚنٛٹ، گوٚو یہِ جُڑاوو أسۍ وَنَس سۭتۍ۔ یِتھَے پٲٹھۍ چھُ اَسہِ پیج نمبر، یہِ پیج نمبر 39، اَتھ پٮ۪ٹھ چھِ اَسہِ دِتھ پِکچَر، اَتھ منٛز چھِ اَسہِ بَنانا ہٲیِتھ۔ أسۍ وٕچھو یِم بَنانا کٔژ چھِ۔ 1، 2، 3، 4، 5، 6، 7، 8، 9۔ یِم چھِ ناین، تَمیُک مطلب گوٚو یہِ جُڑاوو أسۍ ناینَس سۭتۍ۔ پَتہٕ چھِ بیٛاکھ پِکچَر دِتھ، اَتھ منٛز چھِ اَسہِ ٹافیٖز ہٲیِتھ۔ أسۍ وٕچھو کٔژ ٹافیٖز چھِ یِم۔ 1، 2، 3، 4، 5، 6، 7۔ یِم چھِ سیوَن، جُڑاوو أسۍ سیونَس سۭتۍ۔ پَتہٕ چھِ اَسہِ بیٛاکھ پِکچَر دِتھ، اَتھ منٛز چھِ اَسہِ پٮ۪ن ہٲیِتھ۔ أسۍ وٕچھو یِم پٮ۪ن کٔژ چھِ اَسہِ۔ 1، 2، 3، 4، 5، 6، 7، 8۔ یِم چھِ ایٹ، یِم جُڑاوو أسۍ ایٹَس سۭتۍ۔ پَتہٕ چھِ اَسہِ بۄنہٕ کِنۍ ہاوُس ہٲیِتھ، مکان بَنٲیِتھ۔ أسۍ وٕچھو یِم کٔژ چھِ۔ 1، 2، 3، 4، 5، 6۔ یِم چھِ سِکِس، جُڑاوو أسۍ سِکسَس سۭتۍ۔ یِتھَے پٲٹھۍ گوٚو چھِ اَسہِ یِم کاوُنٛٹ کَرٕنۍ، پَتہٕ چھِ میچ کَرٕنۍ۔ تۄہہِ آسیو یہِ سَمٕجھ آمُت کہِ اَسہِ کیٛاہ کوٚر، اَسہِ گٔنٛزرٲے یِم، پَتہٕ کٔرۍ اَسہِ یِم میچ نمبٲرسَن سۭتۍ۔ تُہۍ دیٖزیو اَتھ پانہٕ تہِ نظر تہٕ کٔرۍزیو گَرِ بیٚیہِ ٹرٛاے۔ تہٕ باقی وَسَلام۔